السلام علیکم آز آیہِ أسۍ دۄیہِ رٮ۪تۍ لگ بگ یِم چھِ دَپان کیٛاہ تھام اَسہِ چھِ بیٚیہِ آواز یِم اَسہِ پٔتمہِ لوٚٹ روز ہاونَے أسۍ وٕچھو کۄس کۄس آواز چھِ یِمَن پٮ۪ٹھ چھِ یِمَن زیُٹھ آمُت آز سۭتۍ گۄڈٕ وٕچھو أسۍ یہِ سیٖنِیَر گۄڈٕ وٕچھو أسۍ راقب صٲبَس نِش گۄڈنِچ آواز آرمی کیٛاہ تھامَتھ چھِ یَتھ لیٚکھِتھ وٕچھو أسۍ کیٛاہ پانَے کَڑِ یہِ حظ گٔے ییٚمِچ رَکشَکٕچ آواز ییٚلہِ سا یور سی او چھِ کھَسان بۄڈٕ یور ڈی سی آفِس ہسا یہِ لال ہسا کَجِتھ لال زبردست آواز چھِ أمِس یہِ دوٚیِم آواز وٕچھو أسۍ عُمر صٲبَس نِش کیٛاہ چھےٚ زبردست دَپان آواز چھِ أمِس کیٛاہ تھام کُکِل وٕچھو أسۍ کۄس آواز چھِ یہِ کَڑان گٔے کُکلی ہِنٛز یۄس تارِ پٮ۪ٹھ چھِ آسان وٕچھو تۄہہِ یہِ آواز تہِ زبردست آواز چھِ یِم کَڑان ترٛیٚیِم آواز ٹرٛکٕل کیٛاہ تھام جامَس منٛز چھےٚ پھسان وٕچھو أسۍ راقب صٲبَس نِش سۄ یہِ حظ گٔے ٹرٛیکہِ ہِنٛز ہارَن پرٛیشَر ہاوان اَتھ زبردست ہارن چھِ یہِ کران اَسہِ ما پَزِ یِہوے رِکاڈ کَرٕنۍ تہٕ گاڑٮ۪ن لاگٕنۍ بیٛاکھ چھِ کیٛاہتامَتھ بَتٕچ کیٛاہتام لیٚکھِتھ یَتھ پٮ۪ٹھ وٕچھو أسۍ کیٛاہ چھےٚ یہِ أسۍ چھِ بَتکہٕ سٕنٛز آواز کَڑان ییٚلہِ پوٗرٕ فیملی سۭتۍ چھِ آسان آواز أسۍ چھِ تِہنٛز آواز کَڑان یہِ چھِ دَپان کیٛاہتام اونٛجہِ سۭتۍ کَڑان یہِ آواز وٕچھو أسۍ کیٛاہ چھِ یہِ کَران زبردست یہِ چھُ بنٛگان خطرناک زبردست آواز یہِ کَڑان وۄنۍ چھِ یِمن باس چھِ یِمن کِژھ آواز چھِ یِمن کیاہ آواز چھِ یہِ کَڑان تۄہہِ چھُو حظ کانٛہہ آواز نیران بِلکُل جِناب بہٕ چھُس یِمن سیٖنِیر ییٚلہِ نہٕ مےٚ نیرِ تہٕ تیٚلہِ کَس نیرِ ؤنۍتو ییٚلہِ کٲنٛسہِ چھُنہٕ حظ یٔڑ دۄد آسان سُہ چھُ پَتہٕ کران وٲے وٲے بیٛاکھ وٕچھو أسۍ راقب صٲب ژھاوجہِ ہِنٛز آواز چھِ کَڑان أسۍ گۄڈٕ کیٛاہ آواز ژھاولہِ سٕنٛز حظ ژھاوٕج ژھاوٕج کٔڑِو تُہۍ بہٕ حظ کَڑٕ گۄڈٕ ژھاولہِ سٕنٛز یہِ گوٚو اَکھ یہِ گوٚو دٔیمہِ کیٹَگری ہِنٛز ژھاوُل تٔمِس یُس تٔمِس سایڈَس چھِ آسان گٔنٛڈِتھ ژھاوُل چھِ أمِس لَرِ گٔنٛڈِتھ أسۍ چھِ قۄربان اَسہِ چھِ یِہوے رٮ۪تھ روٗدۍ وۄنۍ یِمے رٮ۪تھ چھِ أمِس تُہۍ چھِو جِناب اَسان اَسہِ چھےٚ محنت پیٚوان کَرٕنۍ اَسہِ چھُنہٕ پَتہٕ برونٛہہ کُن واتان کٕہٕنۍ یہِ چھُ اَسنہٕ خٲطرَے تۄہہِ تھوٚمُت أمِس تہِ وٕچھو أسۍ أمِس کُس ٹیلنٹا چھُ بیٚیہِ کیٛاہ تھانۍ راتھ کِرٛج حظ وَن سا نہ حظ راتھ کِرٛج حظ کینٛہہ راتھ مۄنٛگُل یُس حظ زیٖرو ڈِگری چھُ پھِران گَردَن 360 ڈِگری 360 ڈِگری وۄنۍ چھِ یِمنٕے لُکَن پاے کیٛاہ چھُ پھِران بِلکُل یہِ حظ گوٚو راتھ مۄنٛگُل صرف دَپان کیٛاہ تھام اونٛجن پٮ۪ٹھ أمِس چھِ اونٛجن منٛزٕے یہِ ٹیلنٹ أمِس چھِ یہِ ٹیلنٹ زبردست زبردست ٹیلنٹ چھِ أمِس تِم پھوٗل تھاوان کۄکرِ ییٚلہِ تِم لۄکٕٹۍ تُہۍ ؤنِو بیٛاکھ کُس چھُو تۄہہِ بیٛاکھ حظ گٔے ییٚلہِ بہٕ ییٚلہِ حظ آٹوٗ چھُ آسان مٔنٛڈی سبزی وبزی ہٮ۪تھ سُہ مہٕ حظ چھِ پَتہٕ تٔمِس بٕڑس گژھان بِچٲرِس سٹاٹٕے بُزرگ ییٚلہِ آسان چھُ سُہ چھُ آسان پَتہٕ کران تَتھ پَتہٕ چھِ سُہ گژھان مٔنٛزی کیٛاہ تام وۄٹھ کَران أتھۍ سۭتۍ آٹو بُزرگَس کَتہِ گژھِ آٹو پَتہٕ سٹاٹ بیٛاکھ چھِ ییٚمِس کیٛاہتام یَتھ آواز چھِ یہِ کَڑان بَچہِ سٕنٛز یِژٕے آواز ٲس یِمن آز باقٕے وٕچھو أسۍ بیٚیہِ کُنہِ ساتَن أمِس گوٚو کیٛاہ تھانۍ اِنٹرویوَس منٛز ؤنۍ زیو نہٕ أمِس اوس یہِ پوٚمپ أمِس